نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله أرسله بالحق بشيرًا ونذيرًا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر إلا نفسه ولا يضر الله شيئًا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تعالى: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال تعالى: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما. آمين يا رب العالمين. الله تعالى بشمار تعريف يم رب العالمين أس مسلمان وينكس پنشت غرس مز بي أكفر جمع قستو توفيق أتاكر. حمد الثناء پت سندرود السلام برزاتي خير الأنام محمد الرسول الله صلى الله عليه وسلم. پتمس جمعہ مز کر مے تمی اصول چ وضاحت، یم اصول اس احچناوان محمد الرسول الله صلى الله عليه وسلم، یمن اصولن پٹ اکھ انسان عمل کرت پرن ازدواج زندگی کامیاب ہی کے بنائیت، اور یمن اصولن مز ون میں پتمس جمعہ مز کہ اگر نکاح وقت دون فریقن درمیان کن قسم کان شرط یہ عائد کرن ات شرطس امی شرطش پابندی کرنچ ازروی شریعت دشمنی فریقن آسان لازم. البت اتمش اس شریعت وضاحت کران کہ کس شرط پج تھاؤن اور کس شرط ہکن انسان تھیت. بیان کر نبی کریم صلی اللہ علیہ وسلم: المؤمنون على شروطهم، کہ مومن لوگ ہمیش پنن شرط شروطن پاسداری کران، الا شرطا حرم حلالا، مگر سو شرط یس حلال چیزس حرام بنائی، او احل حراما یا حرام چیزس حلال بنائی تت شرطس پاسداری کرن چھن جائز. یہ کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم، اور خاص کر نکاح مز یم شروط یوان تھاون چھ
ينس باس ديري كرنكور أستاكيد محمد الرسول الله صلى الله عليه وسلم بنين أيمن ألفاظ المز أحق ما أوفيتم من الشروط أن توفوا بما استحللتم به الفروج بيان كور نبي كريم صلى الله عليه وسلم ساري كوت زاد جو حق دار سو شرطي پور کرن يو شرطي نكاس مجو تاوان البت تبن شرطن دتن اجازت رسول كريم صلى الله عليه وسلم يم قرآن يا حديث خلاف آسن اور اوائي كريم پتلمس جمعاس من وضاحت کہ اگر خاتون کن سات شرط تھائی ساسي جاب کران یا ساسي پنن تعلیم جاری یسن تھاوین یا ساسي پننس مولس ماجن گاری بیون امی قسم شروطن چ جائز شریعت اسمز اور یہ شروط اگر مرد ہگی دبی باس کر یہ شروط پور تم ساتھ چ تمس ازدواج زندگی بس ہمیشہ یمن شرطن پاس دری کرے البت اگر کن سات خاتون جت شرط تھائی یہ شریعت کن تقاضن خلاف آس يمن مش اخ شرط بيان كر نبي كريم صلى الله عليه وسلم لا تسأل المرأة طلاق أختها اگر كش مردس نکاح شو کرت يش يسان دوئم نکاح کرو امس دوئم اس خاتون شو رسول كريم صلى الله عليه وسلم هدايت کران لا تسأل المرأة طلاق أختها کہ اکس خاتونی پزن پنی بنی ہند طلاق کو مطالب کرن يعني دوئم خانداری وانی کہ بکر چمسات سسلت نکاح یمسات سے گوڑنیت گوڑنیچ زنان طلاق دیت فرمو نبی کریم صلی اللہ علیہ وسلم لا تسأل المرأة طلاق اختیها اکس خاتون پزن پنی بینی ہم طلاق کو مطالب کرن کہ لتکتفی صحفتها کیا جی کری طلاق کو مطالب گوڑنی زنان جسا طلاق تھی کیا جی یہ یسان امسن ہستی رڈھائی پانسی بيان قرن نبي كريم صلى الله عليه وسلم ولتنكح تمس پاس نکاح کر فانما لها ما كتب الله لها تجاج الله تعالى يي تسنجس قسمت اسمز لکھت اج تومت تمس ملتی و امی قسم کو شرط چن اجازت دیوان محمد الرسول الله صلى الله عليه وسلم يا اگر كل سات کا نکاح کا خاتون شرط تھا یا مرد تھا یہ شرط کہ اگر وہ مر یا خاتون میں باسا اگر مر کہ اتنے میں پتہ کا نکاح کر ات شرط اس تچن دیوان اجازت محمد الرسول اللہ صلی اللہ علیہ وسلم جابر بن عبد اللہ رضی اللہ تعالی عنہ روایت کران کہ رسول کریم صلی اللہ علیہ وسلم سوز اکی سات نکہک پیغام اکی خاتونی امس اس ناو امی مبشر بنت البراء بن معرور براء بن معرور سن لڑکی اس امس اس ناو امی مبشر امس دت نکہک پیغام محمد رسول اللہ صلی اللہ علیہ وسلم امی خاتونی سوز واپس جواب کہ میں اس پن خاندار نے شرط تھومت کہ اتنے میاں نے مرنے پتہ سے بیاخ نکاح کرک امیس فرمو رسول کریم صلی اللہ علیہ وسلم یہ شرط چھن درست کی مرد کیا تھا یہ پنی خانداری یہ شرط کہ اگر با مرے یا بتراوت کنی حساب اتنے میاں پتہ بیاخ نکاح کرک یا خاتون وینی اگر با مرے اتنے میاں پتہ نکاح کرک ات شرط چھن دیوان اجازت محمد رسول اللہ صلى الله عليه وسلم يمن شرطن مز وضاحت کران کران او اخسو مسل يس عالم اسلام اس مز انکس سو مسل چ انکس يس امش حساسيت واضح ور ميا ونا پتوي جماس مز کی چ واريان معاشرن فساد حل يم معاشر فساد شکار چ گمت تمن معاشرن مز چ امی قسم نکاح ی شریعت اس مز ونان چ نکاحی مسیار تکیازی واریا صورتحال واریا حالات تیم گسان پیش کہ یہ تنس کوش خاتونی کوش مردسن سہارج ضرورت آسان چی مگر مردسن آسان دویم نکاح کرنو طاقت کی یا سچن یسان کنی ساتھ گوڑنیش خانداری گس پائی لگی تیمن حالات نمس چو اگر یہ کوش تبیس خاتونی سیت نکاح کری یس پنیس گرس مز آش یا یمیس کم سے کم زی چیز یہ با دویو چیزنی شکل تنازل اگو مبید
بیٚیہِ گوٚو نانہٕ نفقہٕ. اگر یِمو دۄیو چیٖزو منٛز أکِس چیٖزَس نِش خاتوٗن تنازُل کَرِ یا دۄشؤنی چیٖزَن نِش تنازُل کَرِ یہِ طٔریٖقہٕ چھُ جٲیِز شریعتَس منٛز اور اَتھ نِکاحَس چھِ وَنان نِکاحی مِسیار. نِکاحَن پٮ۪ٹھ یِم شرطہٕ شروٗط یِوان تھاونہٕ چھِ یِمَن منٛز چھُ اَکھ شرط یِوان ییٚتہِ تھاونہٕ اور اَتھ چھِ پَتہٕ بَنان نِکاحی شِگار. نِکاحی شِگار کیٛاہ گوٚو؟ یہِ اوس زَمانے جہلیتَس منٛز اَکھ قٕسٕم. اَکھ نَفر اوس, اَکھ مَرد اوس بیٚیِس مَردَس وَنان کہِ بہٕ دِمَے ژےٚ پَنٕنۍ کوٗر, اَتھ بَدلہٕ دِ ژٕ مےٚ پَنٕنۍ کوٗر. یا اَکھ نَفر اوس بیٚیِس نَفرٕ سۭتۍ کَران اِتفاق, بہٕ کَرٕ پنٛنہِ ہمشیر سُنٛد نِکاح ژےٚ سۭتۍ اور ژٕ کَرَکھ پنٛنہِ ہمشیر سُنٛد نِکاح مےٚ سۭتۍ. مگر اَمہِ ساتہٕ نہٕ اوس نہٕ یِوان یِمَن دۄشؤنی خواتیٖنَن مَہر تھاونہٕ کِہیٖنۍ. یہِ نِکاح اوس زَمانے جاہلیتَس منٛز. اَتھ چھِ وَنان شرعی اِصطلاحَس منٛز نِکاحی شِگار. ییٚمہِ ساتہٕ تہِ یِمَن کَنڈِشَن منٛز نِکاح گژھِ کہِ دۄن خواتیٖنَن گژھِ نِکاح اورٕ یور, یِتھ پٲٹھۍ أسۍ کٔشیٖرِ منٛز کَران چھُ اَنٛد ہیوٚت, اگر یِمَن کَنڈِشَن تحت نِکاح آو کَرنہٕ أسۍ دِمہو تیٚلہِ تۄہہِ پَنٕنۍ کوٗر ییٚلہِ تُہۍ تہِ دِیِو اَسہِ پَنٕنۍ کوٗر, تیٚلہِ چھُ یہِ نِکاح حرام, تیٚلہِ چھُ یہِ نِکاح حرام. حالانٛکہِ علماے کِرام چھِ وَنان کہِ یُس ہسا نِکاحی شِگار زَمانے جہلیتَس منٛز حرام آو قرار دِنہٕ تَتھ ٲس کَنڈِشَن کہِ تَتھ منٛز اوس نہٕ یِوان مَہرُک ذِکِر کَرنہٕ کینٛہہ. مَہر چھُ آسان خاتوٗنہِ ہُنٛد حق. ییٚمہِ ساتہٕ یہِ خاتوٗن اَمہِ مَہر نِش, اَمہِ حقہٕ نِش محروٗم آیہِ کَرنہٕ, یہِ نِکاح دیُت شریعتَن حرام قرار. مگر چوٗنٛکہِ یُس سٲنِس معاشرَس منٛز گژھان چھُ آز واریاہَن جایَن, واریاہَن علاقَن منٛز چھُ گژھان کُنہِ ساتہٕ اَنٛد ہیوٚت گژھان حظ. دۄن گَرَن چھِ آسان لٔڑکہٕ تہٕ لٔڑکی, یِم چھِ پانہٕ ؤنۍ یِمَن کَران نِکاح. اَصٕل چھُ یہِ کہِ یہِ چھُ شریعتَس منٛز حرام. مگر ییٚمہِ ساتہٕ وٕچھنہٕ یی شریعتَس منٛز کیٛازِ چھُ اَمہِ قٕسمُک نِکاح حرام, تِکیٛازِ اَتھ منٛز چھُ لٔڑکی یِوان کُنہِ حقہٕ نِش محروٗم کَرنہٕ. اور اَوَے چھُ علماء وَنان کہِ اگر ہسا اَتھ منٛز مَہرُک ذِکِر یی کَرنہٕ, ہُمِس لٔڑکی تہِ یی پَنُن مَہر دِنہٕ, ییٚمِس تہِ یی پَنُن ذِکِر مَہر دِنہٕ, تیٚلہِ نَسا چھِنہٕ اَتھ منٛز قباحت کِہیٖنۍ حظ. البتہٕ وٕنکٮ۪س چِس دَمَس تانۍ تہِ چھُ اَتھ مَسلَس منٛز اہلِ عِلمَن درمیان اِختِلاف, تِکیٛازِ أسۍ یَتھ معاشرَس منٛز بَسان چھِ, یَتھ معاشرَس منٛز وٕچھ اَسہِ تِم واقعات کہِ ییٚتِنَس اَمہِ قٕسمُک نِکاح اوس گوٚمُت, أکِس لٔڑکی لوٚگ طلاق, بیٚیِس تہِ آو ہنٛگ تنٛگ طلاق دِنہٕ. اَسہِ نِش چھِ واریاہ واقعات موٗجوٗد. اِوٕن کہِ کُنہِ ساتہٕ چھُ دۄن بٲژَن درمیان یِمَن چھِنہٕ کُنہِ تہِ قٕسمُک کانٛہہ اِختِلاف آسان, مگر یِمَن چھُ مول موج یا گَرُک فورس گژھان کہِ ژٕ دِ سا یِہٕنٛزِ کورِ طلاق, تِکیٛازِ یِمو ہسا دیُت سانہِ کورِ طلاق. اِوٕن کہِ راتھ اوس مےٚ اَکھ عزیٖز وَنان کہِ أکِس گَرَس منٛز اوس یِوان أکِس لٔڑکی ہنٛگ تنٛگ مار دِنہٕ. کیٛازِ سا ہنٛگ تنٛگ اوسُس مار یِوان دِنہٕ؟ کیٛازِ یِم ہسا چھِ دِوان سانہِ کورِ گَرَس منٛز مار. حالانٛکہِ نَتہٕ چھُنہٕ شریعتَس منٛز اَمہِ قٕسمہٕ کٮ۪ن نِکاحَن کانٛہہ پرٛابلِم, تِکیٛازِ برٛونٛٹھمِس زَمانَس منٛز اوس یِوان یِمَن لٔڑکِیَن مَہر کھٮ۪نہٕ. مگر آز اگر أسۍ وٕچھو اَمہِ رٔنٛگہِ چھُ لٔڑکی کُنہِ ساتہٕ نۄقصان واتان, شرعی حُکُم گژھِ بیٚیہِ لاگوٗ. اور اَوَے چھِ علامہ ابنِ باز رحمتہ اللہ علیہ سُنٛد موقف وٕنکٮ۪س تہِ دَپان اگر ہسا أسۍ مَہرُک ذِکِر تہِ کَرنہٕ یی, یعنی مَہر تہِ یی دِنۍ, تیٚلہِ تہِ ہسا چھُ یِنۍ شریعتَس منٛز حرام آمُت کَرنہٕ. اور یہِ چھُ علماء کِرامو اِجما سۭتۍ حرام کوٚرمُت, یعنی اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ اِختِلاف اگر نہٕ مَہر یی ذِکِر کَرنہٕ. البتہ اگر مَہر یی ذِکِر کَرنہٕ تیٚلہِ چھُ پَتہٕ علماہَن درمیان اِختِلاف کہِ بعض علما چھِ دَپان کہِ نَسا یَتھ چیٖزَس نِش منع کوٚر رسولِ کریٖم صلی اللہ علیہ وسلمو, چاہے تَتھ منٛز علت آسہِ یہِ کہِ اَتھ منٛز چھُنہٕ یِوان مَہر ذِکِر کَرنہٕ یا بیٚیہِ کانٛہہ چیٖز, أسۍ ہٮ۪کو نہٕ زٲنِتھ, أسۍ ہٮ۪کو نہٕ یہِ فٲصلہٕ کٔرِتھ کہِ رسول اللہ صلی اللہ علیہ وسلمو کیٛازِ کوٚر یہِ نِکاح حرام. اَتھ منٛز یۄس علت چھِ سۄ تھٲیِن سا پَنٕنۍ جایہِ. گوٚو اِختِلاف کیٛازِ چھُ بہٕ سَمجاو بیٚیہِ, علما کیٛازِ چھُ اَتھ منٛز اِختِلاف کَران؟
اگر حس صداق یعنی مہرک ذکر کرنے ہی بعض علماء چھ دپان اگر ات منز مہرک ذکر کرنے تی ہی تیل تی چھن اس زانان کہ کیا رسول کریم صلی اللہ علیہ وسلم چھا امی موجب یہ نکاح حرام کرمت کنن اور اگر اس وچھو ات نکاحس منز چھن صرف پرابلم آسان مہر آونے ذکر کرنے کی بلکہ ات نکاحس منز چھ پتہ کن ساتھ سائیڈ ایفیکٹ گژھان أكيس لڑکی سے یہ آو معامل کرنے نتیجہ تن چکا سان بیس لڑکی سے سوئی معامل اس پر میں تا یہ کشیر ہز مثال ہوں اور آوئی کس انسان کوشش کرن کہ یہ من قسم کے نکاحان نش کس بچن البتہ اگر کنجے گومت آشی تی من پیس خیال تھا ہوں کہ یتن اس شریعت کی مخالف بنو اس اگر اس کسی لڑکی کن قسم آرام چھن بیس گارہ سمس نتیجہ تن مطلب گو نے کہ اس چاوات نہ ہو بیس لڑکی نقصان بلکہ تل چھوئی نکاح بنان حرام اور اوے اون نکاحس مز یم شرط تو تھیو تت مز گشت یہ شرط آسن کہ اس ہسا کرو پانوئی لڑکین اکوٹے نکاح تے یمن تھاون اس مہر کے اگر امی قسم شرط آو تھاون تیل چھ یہ علماء کرام ہندی اتفاق سوت یہ امی قسم کو نکاح حرام بنان بیاک اک قسم چھو نکحک اور یہ چھو نکحان منز شرط شروطن پر مبنی بنانس اگر زفریق نکاح کرن لڑک تو لڑکی کاری نکاح اور یم تاون آت نکحاس منز یہ شرط بحث کرت سے پنیس گوڑنکس خاندارس خطر حلال یہ پڑے آز سریس معاشر اسمس اسلام کس ناوس پر امی قسمچ گناونی حرکت گسان چھ یت اس بنان چھ نکاح حلالہ نکاح حلالہ کیاز کو اسلام حرام تی کیاز اتمش آسان یمن شرط آمد تھاؤن کہ یہ مرد ہسا کری امیس خاتون سن کیسس ٹائم اس نکاح یہ ٹائم لیمٹ چھن آسان کہ البتہ اتمش آسان یہ آسان وقتی طوری نکاح یا سکر امیس پنیس گوڑنی کس خاندارس خطر حلال اور امپد دیس طلاق امی قسمک نکاح یتمنان چی نکاح یہ حلال اگر یہ شرط آو نکاح سمز تھاؤن تل چوی شرط حرام بنان امک بیاد کر محمد رسول اللہ صلی اللہ علیہ وسلم اکیس حدیث سمز کرانا بیان محمد رسول اللہ صلی اللہ علیہ وسلم معنی صحابو بوانا تای الا اخبرکم بالتیس المستعار معنی صحابو بدیما تای خبر بدیما تای خبر التیس المستعار جس ترائیس پر انمت آسی چھاول یا آج سے اردو اس طرح میں بنان کرائے کا سانڈ بدیما تای خبر کی کرائے کا سانڈ کیا گو صحابو کر عرض قالو بلا یا رسول اللہ اشوری ہسی کیا گو قال هو المحلل صراحت کر بیان محمد عربی صلی اللہ علیہ وسلم یہ کرایو کی یہ ساول کیا گو هو المحلل سگو سو انسان یس کشی خاتون سید امنی تی نکاح کری ات شرط اس پر نکاح کری کی یہ کرن بھی پنجس خاندار اس خطر حلال اور ام پچھ رسول کریم صلی اللہ علیہ وسلم فرماؤن لعن اللہ المحلل امیس انسان جس امنی تو ات شرط اس پر نکاح کری امیس لعنت کران محمد رسول اللہ صلی اللہ علیہ وسلم اور امی علاو والمحلل له یمسن خدر یہ حلال کری امیس تش لعنت کران محمد رسول اللہ صلی اللہ علیہ وسلم البت اگر دین کس ناوس پر کان انسان امی قسم حرکت کری اسلام چھ اچیز اجازت دیوان سو الگ چیز پت کی یمی ملک خاتون کیاز کے پت سپریم کورٹس پٹ یم سات خواتین سیت امی قسم اخ نازیب سلوک آو کرن اور اوی ون میں کیت ممبرس پٹ کی غلطی سی اسلام کس ناوس پٹ گسا ات پٹ نون اجتماعی قربانی ترین چیزن وضاحت کر میں پتہ بھی جمعہ سمس یعنی امی بروٹ گلی گلی جمعہ لاب یہ کم اکر یہ کور اسلام کے دعوہ دار ہو اور پچھ امی کھمیاز اسلام اس پیوان بکتا
یمو چیزو منز یمو حرکاتو منز یت حرکت یل اسلام کس ناوس پیٹ آئی چکلہ بناونا نتیجہ تو کیا گس پرت کان خاتون چن آسن باغ بغیرت کی امس خاتون چھ پن اخ غیرت آسان یہ کیا جی امس کیا جی استحصال کرن اگر کوش خاتونی خاندارن اکے ساتھ تر طلاق دیت بعض علماء چھ ونان کی یہ سے گئے امس خطر ہمیش خطر حرام اور بعض علماء چھ ونان کی یہ سے چھو اکوئی طلاق لگا یم سات امی قسمک اختلاف فقہ اسلامی اس من موجود چھو تل تش آسن انسان اس عقل کم ہے کی اگر دون انسانن لڑائی گیسی امی فوید گسن تریمیس فریق اس میرون کی اور ایسا ہی ہوا یت ملک اس مزگو تھی حالانکہ فقہ اس مزش امی قسم چھ گنجائش کہ اگر کنی ساتھ اکیس فریق اس بیس فریق سن موقع پہ اختیار کرو اچھ گنجائش مگر اس چاہ چکم اس یہ تو موقع پس پڑا آسو نسا یہ پتھر کی لکی اور آوے ونامے واریان جائن کہ اگر کسی انسان اس دم چھو پنیس مذہب اس پڑا عمل کرنو تیل پیزی پتھتیت پڑا عمل کرنو اگر چون موقف شو کی اگر خاندارن ایک سی مجلس منز خاندار جی تر طلاق دی پتما آس اہمی قدر بیک ڈورز استعمال کران کی تکیا جی ہم ساتھ ہی بیک ڈورز استعمال گئی اہمی استحصال کبھی ستاو کر خاتون ست تب اس کیا قصور قصور مرد کا ہے یہ اس نے میرے پنی زبان کنٹرول تھو پچیوان ہم اس خاتونی ایموشنلی بلیک میلی کر دی کیا جی ابو من چاہسن بچے پات کن یم بچہ وچھ چھ امس وان ون کی چھ کرن کمپرومائز کمپرومائز کیس کر امنی چھنا بہتر کی اس کرو امس خاتون ہن عزت تھو محفوظ اس کرو بیاخ موقع اختیار حالانکہ بیاخ موقع اختیار کرن چھ گناہ کی ہے ٹھیک ہے جی یہی موقع اوس زمانے نبی صلی اللہ علیہ وسلم اس صحابی ونان كانت طلاق الثلاث في عهد رسول الله صلى الله عليه وسلم وخلافة أبي بكر والسنتين من خلافة عمر رضي الله تعالى عنه طلاق الثلاث واحد رسول الكريم صلى الله عليه وسلم دوري نبوة اسمس أبو بكر الصديق سنجس دوري خلافة اسمس اور عمر فاروق سنجس دوري خلافة كن دون ورين مز اگر کا انسان خاندار نے تطلاق یکوٹ دیا یہ مجھے وہاں ماننا اکوئی اور ہم ساتھ عمر فاروق رضی اللہ تعالی عنہ جس دور اسمس تیمی وشتی لوگ چھ امی چیزوں کے غلط استعمال کران اور صحابی ونان کہ عمر فاروق رضی اللہ تعالی عنہ فرمو ان الناس قد استعجلوا في امر كانت لهم فيه اناء کہ لوکو کر تات معاملس مز جلد بازی یت مز یمن ڈیل اس آمس دن اکیس انسانا چھو زندگی مز شریعت دیوان سرشی از دوجہ زندگی مز یہ کہ طلاق تریلٹ استعمال کرت اور امی بروٹ پیش آسن مرحل طلاق گست چھو فرسٹ آپشن آسن کی بلکہ طلاق کیم ساتھ گست دون بزن اچھا آسن پن پروسس آسن چھے گوڑ گست انسان سلوش کوشش کرن یا گوڑ سمجھائی خانداری واریا مراحل چھ انشاءاللہ تمی ذکری کتاب طلاق اسمس مگر گسان کیا چھ مر چھ مومنی کتھ پٹ او سنس نون تیز پائت مے دت مے طلاق یما چھ چھ اسلام سے کھلوا وان اگر کس انسانن تشوی طلاق اکے ساتھ استعمال کری یم ساتھ عمر فاروق رضی اللہ تعالی عنہ دور اسمس اے علی چیز کی واقعات زیاد گئی عمر فاروق رضی اللہ تعالی عنہ ان الناس قد استعجلوا في امر كانت لهم فيه اناء کی لوکو بلوش تحت معاملس مز جلد بجی کریں یت مز یمن ڈیل اس آمس دن فلو امضیناه علیہم چنا سلا کی اس کرو یم تر طلاق یمن پٹھ نافذ یسی عمر فاروق رضی اللہ تعالی عنہ سن دوری خلافت دائی وحری پاتی یہ ڈیسیجن نیون کی یس حسا از کی پیٹھ یک وٹے تر طلاق دی یا سی ایمان ترشوی طلاق حالانکہ امیر بروٹ کیا ہوس
نبی کریم صلی اللہ علیہ وسلم دور رسمت کیا ہوا ترے طلاق کے شوان مانا اکو ہے ابو بکر صدیق صلی اللہ علیہ وسلم خلافت سمجھ کیا ہوا ترے طلاق کے شوان مانا اکو ہے ایون کی عمر فاروق رضی اللہ تعالیٰ عنہ سن دوری خلافت کے دون ورین مجھتے ہو سیوان ترے طلاق یوان مانا اکو ہے مگر چونکہ ہم ساتھ لکن چیز ناجائز فائدہ طولان چی پچھو یوان شریعت طرف یا وقت حکم ہے کہ تقصد کن ساتھ تعزیری حکم انیتس اسے عمر فاروق رضی اللہ تعالیٰ عنہ سن موقف اس کہ فلو ان غیناہ علیہم چنا سلا کی اس کرو یمن پٹھی نفس آت نقطس مسو اختلاف کرمت اہل علم کہ کیا یہ اوسا شریعت اسمز چینج کن یہ اوس عمر فاروق رضی اللہ تعالیٰ عنہ سن اک تادیبی حکم تکیزی خلیف استشو یہ طاقت سو ہے کہ شریعت اسمز چینج کرت علیکم بسنتی وسنة الخلفاء الراشدين يمن شي اتنتيكيشن ديز امي كاتيز محمد الرسول الله صلى الله عليه وسلم عليكم بسنتي طير الجو بيقول سنه وسنه الخلفاء الراشدين دي خلفاء الراشدين هم سنه اور اوي چيز جان عمر فاروق رضي الله تعالى عنه ني پنس دوري خلافت مز وريتين فيصل يمن النبي سنس دورس مز اسكي دوری نبوت اسمز اوس ابو بکر صدیق سنس دور اسمز اوس یہ شراب چاہیہا انہیں سے سجی پور یوان دین مگر عمر فاروق رضی اللہ تعالیٰ عنہ کو یہ سزا پنس دوری خلافت اسمز ڈبل گو اوشی یہ اتھارٹی دیوان محمد رسول اللہ صلی اللہ علیہ وسلم اور اوائی گو احمد اہل علم درمیان اختلاف کہ عمر فاروق سن یہ ڈیسیجن چاہ یہ چاہ بنیو نو قانون اسلام اس میں کہ یہ اس اک تادیبی حکم یہ اس اک پنشمنٹ یہ میں اور یہاں سے بنیو میں اک نو قانون اسلام اس میں تمہوں دو تر طلاق چھ لگان یہ کوٹ آئی اس البت بعض اہل علم ون کی نسا یہ نسا چھونے شریعت چینج گم کیا یہاں سے ہوئے تم ساتھ اک وقتی فرس عمر فاروق رضی اللہ تعالی عنہ سن اگر اس مانو تی یہاں سے اس عمر فاروق سن قانون ہسا گو چیز مگر تل تش مسلمان از گنجائش آسا صحیح مسلم کو حدیث چھو صحیح مسلم کو حدیث چھو کہ عثمان رضی اللہ تعالی عنہ دوری خلافت اس میں چھو اک شخص آقی بسنا اس ولید بن عقبہ ابن چاہی نبیز نبیز چھو آسن شرابک اک قسم حالی چھو آسن اک قسم اک جوس آسن اس زمانے یا قدیم زمانے اس میں ہم ساتھ لکن اس آسان جوس سے بنان شوق تی میں اس تراوان کشمش یا خزر آب اس میں پتو اس تا نیران شیر دون تن دون سوی اس بطوری جوس استعمال کرن اور اگر یہ کشمش یا خزر یہ واریا اس ٹائم اس تراوان یہ شو آٹومیٹکی بنان شراب یا ٹائم اس دوران یہ آب اس میں تراوان یہ تید و علاو اچھونا نبی اتمچ تھوڑا یوان شرابچ نشی یوان ان صاحبن چو یہ ہوئی نبی دی شراب چو نکے بلکہ نبی جو امیس آئی الٹی اور یہ آو دوری خلافت عثمان رضی اللہ تعالیٰ عنہ رٹنے کی امیہ سچے نبی اور عثمان چو بطوری خلیف علی رضی اللہ تعالیٰ عنہ اس حکم دیوان کی امیس پڑھ کر حد نفیز یہ حدیث بجھے وار یہ سانی خطر چشم کشا اور یہ تمن لوکن خطر چشم کشا یہ مو سون مسئلہ وات نو سپریم کورٹس تکیز اش عادتی بد یہ تی کشیر میں یا ہند سر سے برسے گیر اس میں میں وہ ان کا کات نسا یہ چی اٹل کات پت چن میں ممکن ہے کہ بے حق پانی آت کاتے تنازل کرت یا اتمن مچ دین اس میں مچ گنجائش بسانڈ میں اور اوائی اوائی کی اگر زی انسان پانوئی لڑائی کرن کنی ساتھ چو دون بائن پانی لڑائی تیون چھپاوئی دشمن گسن آمیوک فائد تلن مگر یہی ہوا مسلمانوں کر پانوئی لڑائی سپریم کورٹن کر مداخلت علی رضی اللہ تعالی عنہ اسی ونان عثمان رضی اللہ تعالی عنہ یعنی صاحب اس کر پیٹ کر حد نفیز اور علی رضی اللہ تعالی عنہ چھو پنیس بوئی سننے چھو عبداللہ بن جعفر اس نوجوان اس امیس ڈیوٹی تھا وان کہ لگا سا امیس کوڑ یہ امسات ام عبداللہ بن جعفر علی رضی اللہ تعالی عنہ سپرویجس مز امیس سجی کوڑ لگئے
أم بدو النس حسبك رقصة أم بچو علي رضي الله تعالى عنه ونان تم سنهري الفاظ يم ساني كتر چشم كشاش الله عليه وسلم وأبو بكر 40 نبي كريم صلى الله عليه وسلم وچ شراب اسمس كس كور ديت بيت أبو بكر صديق ديت بيت تجي كور وعمر 80 اور عمر فاروق کر یہ سزا ڈبل وکل سنہ یہ کو سنان علی رضی اللہ دشوچ سنت سجی کوڑ جی کا یہ سنت عمر فاروق سے عمل کر یہ سنت وہذا احب الی مگر بجم سجی کوڑ تیجا جی یہ شمینی سے نبی سن سنت صحیح مسلم جی روایت بدوہرہ بیئی عثمان رضی اللہ تعالیٰ عنہ دوری خلافت اس میں چھو اک شخص نبی شوان ام کر الٹی امس آو شراب کا حد مقرر کرن اور یہ ڈیوٹی جس عثمان رضی اللہ تعالیٰ عنہ بحثت خلیفہ علی رضی اللہ تعالیٰ عنہ اس اور علی رضی اللہ تعالیٰ عنہ چھو پنیس سپرویشن اس میں امس شخص اس کوڑ دیوان پنیس باپت اس نزیری عبداللہ بن جعفر اور ام ساتھ چجی کوڑ دیتنے اس دنیا ستھہر سا جلد النبي صلى الله عليه وسلم وابو بكر 40 كي يات سزاس مشو شراب چنس جيت ميت كود محمد رسول الله صلى الله عليه وسلم تبي ابو بكر صديقا سجي وعمر 80 مگر عمر فاروق حسا كوري سزا دبل سجي بدل شيت كود وهذا احب الي مگر منش كش محبوب منش كش پسندید بكر يت بڑا عمل کہ یہ شو نبی سن سنت یہ شو ابو بکر صدیق سن سنت اور امی قسم مثال چھے ایسی واریہ میلان احادیث سنمز اور صحاب رنجس کردار سنمز و اگر کوئی مسئلہ سنمز اختلاف آئی سی تی ضرورت کیا چھے اقلیون تقاض چھو کی اگر میں نے ات اختلاف اس بیاق فریق فوید شکلان اس پیج تمسات بیس فریق سن کات قبول کریں حالانکہ بیس فریق سن کات قبول کریں یہ سا جرم کے یہ اس نبی سن سنت عبداللہ بن عباس رضی اللہ تعالی عنہ یا عبداللہ بن عمر دیو میں شو اخر روایت کران کان فی احد رسول اللہ صلی اللہ علیہ وسلم طلاق ثلاث طلاق واحد کہ احد نبی صلی اللہ علیہ وسلم ابو بکر صدیق سن دور خلافت اس مز اور عمر فاروق سن جس دور خلافت کن دون ورین مز اوس تر طلاق لگان اکوئی طلاق اگر وہ کا ایک مسلمان ونی کہ میں ہسا چھ یہ پسند بس کر یت پٹ عمل امی شیوان ماننے کی امی ہسا کر اجماع مخالفت آج چھ اجماع دعوا یوان کرن نبی سن جس فیلس برن کھا اجماع ہسا تھا ون البت یم سات لکن عوام اس کات ونیک اے یم ہسا چھ اجماع کرا مخالفت تگی جی ہسا چھ ایم اربن موقف اش چھ کسان کن سات زبان گسان خاموش کیا اصل پائی اس اصل دین اس مز پائی اس کیا مسئلہ چھو اور اگر اس ونو تے کی اس کت پر چیت کشیر مز سمجھ مت دین کیا گو یا اس ونو نکاح اس نکو سیزن میں ونی رات کی جے مسئلہ یہ پتہ مس رات اس مز چھو اس نے کی جے نکاح یہ واقعہ بوجھ جو شعور کی گہرائیوں سے پتہ کیا سوچن کہ اس کچھ ہوئی کس نوست نفر آکھ لیڈی شیئر ستت بھور اس باسن اس تعلیم یافت اصل لباس اسے لگت دون مولی صاحب آج چی گسن کنجائی نکاح اصالتن نت چی گسن ہمیش وکالتن مجھے مطلب دوبن آج سینا لڑکی تی یوان آنے نکاح مجلس منز مجھے کیا گو دوبن یہ گو نکاح اصالتن مس وکالتن کیا گو دو وکالتن کو یتن لڑکی آن نے کی اس شیٹھ ور ست ور بزرگ چھ ایمیشن پہی ونستائیں وکالتن کیا گو نکاح تے اصالتن کیا گو اور یس بے حیا ہن مظہر از گسان چھ نکاحن مس اکی چھ گسان ویڈیو گرافری خود چھ یوان ان نے لڑکی کتنس نکاح مجلس مس امی خطر شو رسول کریم صلی اللہ علیہ وسلم ایمیشن نمائندگی کرنک حق دتمت ایمیشن دس ولیس کہ امس لڑکی ہو نا چھل شبان مجلس نکاح من یون مر از کیا چیز کران اس چھ از امس لڑکی مجلس نکاح من انیت امس فوٹوگرافی کران اور سری آسن امس وچھان پتبان مولوی صاحب قرض دعا مولوی صاحب کیا دعا کرے یہ دعا کھشی نکالے ہو رس
اور علمیت چھ امی چیز کی بزرگ چھ می ونان کی یہی گو اصالتن نکاح انا للہ و انا الیہ راجعون یا اس وچھ آز چھ سانن نکاحن مز شیت پرسن نکاحن مز یوان ولی بناون مام تیل اس پائی اس مام چھ آؤٹ آف سیلبس مام چھ نکلی سیلبس اس مز اور یم سات اس نکاح پران چھ اچھا بیا کا تاونا کس نبی کریم صلی اللہ علیہ وسلم فرمو لا نکاح الا بولی و شاہد عدل کہ نکاح چھن ولی سندی غیر موجودگی مز گسان کی بے کیا گسان آسن نکاح مز ز گوا کم گوا عدلین عام گوا نکی اچھا دبا یسوس پیتر یسوس مام تھینو سوائے گوا تب اس نے پائی آسن کلمہ کیا گو حالانکہ فرمو نبی کریم صلی اللہ علیہ وسلم کیا و شاہد عدل تم تھو گوا یم عدل آسن عدل گو چھٹن الفاظ مز یس انسان اللہ تعالی سن احکام اس انن بجا بے یس اللہ تعالی سن نواہی یم اللہ تعالی سن منہیات چی یم چیز نش اللہ تعالی منع کر تم نش اس یوان باز یس دنا مز اس چت پر تھاون اس گوا مر گسان کیا یس یس بوئے تھاون اس وے گوا یس یس پتر تھاون اس وے گوا یس یس مام تھاون اس وے گوا اے مجلس مز وشون کا تیت انسان اس پنی ہولی ستی آس بات یا مسلمان یا نماز گزار یہ تھوین گوا پروا کیا شو نہ اب کی بنو اس میں سیاست کیا یہ گشت پتہ نارا وارین جن چھ اس اون فورس کرن اس یشی ماں کیا میں تو بک یچن نکاح یچن نکاح کی ایگو خاندر اس اور بشت خاندر کران کی علمی ہے امی چیزو کی اچھی پت یہ اگر کوشی انسانس کہاں چیز پائی چھن امی کسی آسین اپ ندا مت میں حسن پائی کی نہ اور چی کران پتیم کراس کوشچن اکیس مجلس میں دو میتی اتفاق کہ تاکی وہ سے لڑکے تو لڑکی ایک وڑے ہیں بیر چاس مجلس میں اچھی مسندس پر بی دشوئے ہیں ام پچھو میں وانا ام ساتھ ایسی نکاح مقلے لیکن وان چھوز بہت دبان گواہ کر رہا سائن گواہ چھو سائن ہی مانا کرو میں تو کیا ہے دوبن تے کیا ہے اس پر سدن لڑکی میں تو سہے ہاں چھو اب اس ناچھو اجاز دی پیسر پرسنس چھو انتن یت مجلس منزی یہ کورت سے غلط تو چھو کوئی کرنا وان میں آتی غلط دہانی منٹن پہ تم اس میں سمجھاؤں کہ میں اسے نفر اس دیس نا عام انسان کے تمہیں اس جان ایڈیوکیٹڈ نفر بزارک بزائی تھی خود دہان منٹن پہ تمہیں سمجھاؤں کہ یہ کیا مسئلہ چھو نکاح مجلس میں چھوئین اصلی الاؤڈ کوری یون تو کیا جی اس ساری چیز زانان کی نکاح سے بنیاد یہ رکن چھے آکھ چھو لڑکے تو بے چھو لڑکے اگر لڑکے مجلس نکاح سے مجلس میں بحث کر نکاح ایم سن یہ وانن چھن کنی جائی یہ وان مانا یا سے چھو اے کیا جی نکاح تو اس کو کرنا ہے مگر شریعتن چھو ایم اس خاتون اک عزت دتمت اک وقار دتمت امس فرمو نبی کریم صلی اللہ علیہ وسلم یعنی بس پن الفاظ کرا ادا کہ شریعت چھ تقاض کر امس کی امس لڑکی ہن ات نکاح مجلس من یون چھن شوبان پت ونی پن زبانی بہس چھس یہ نکاح کرا تکا جی ایجاب قبول کس کس ایجاب قبول چھ آسان اصلی لڑکی تے لڑکس مگر یہ ایجاب چھن حکان اس پرچت لڑکی کی یہ زبان ہکون یہ زبان ہیکن لڑکی استعمال کرت کے آنس بوسس پن نکاح یمس کران بے تکتنس نکھج مجلس مس اوئی چھ امی خطر رسول اللہ صلی اللہ علیہ وسلم تمس انسانس اختیار دتمت یس سر کت زیاد شفقت وول آس امس لڑکی ہن اور سجے دنیا من مان یوان سر کت زیاد شفقت وول گو اکس لڑکی ہن مول اگر مول آس تیل گو بڑ بب اگر بڑ بب آس تیل چھ فقہ اسلامس من کن سات ذکر کرنے نیچو تی بن ولی مگر چونکہ یہ چھ تصور نبر تکیاز اکثر چھ یوان نکاح کرنے لڑکی یل انہرش آس اگر کن سات کنس خاتون آس نکاح کرن امس آس تیل مول مگر امس آس لڑک ولی کس بنی ولی بن امس لڑک البت یہ چھ یوان ذکر کرن اور اگر نہ لڑک آس تیل چھ یوان یہ ولایت دن بوئیس اگر نہ بوئے آس بوئس پتہ ام سندس نچیس باپترس اگر نہ باپتر آس تیل چیوان ولایت دن پترس اگر نہ پتر آس تیل چیوان ولایت دن پترس بوئس تو وچھو یہ ولایت چھ آمد دن کمس یس مرد سن طرف خاندان یہ کیا آئی نہیں دن یس
ماجہِ ہِنٛدِ طرفہٕ کانٛہہ رِشتہٕ دار، حالانٛکہِ مام تہِ چھُ آسان واریاہ ہمدرد، مگر کٲشِر پٲٹھۍ چھِ وَنان کھیٚون چیٚون گوٚو الگ مگر پام چھُ آسان سرٛوٚز. یُتھ نہٕ پگاہ خانٛدانَس پام لَگہِ، اَوَے چھُ آمُت یہِ حق دِنہٕ تٔمِس اِنسانَس یُس خانٛدانَس منٛز مرد آسہِ. مامَس چھِ ہِشی کَران، اور بہٕ وَنہٕ ییٚتِنَس صراحتَن یہِ کَتھ کہِ کٔشیٖرِ منٛز وٕچھ اَسہِ واریاہَن جایَن اگر کُنہِ جایہِ کانٛہہ رِشتہٕ پھُٹ، تَتھ منٛز اوس یا تہِ مامہٕ سُنٛد اَتھٕ نَتہٕ اوس پِتٕر سُنٛد اَتھٕ. یِم چھِ آسان نِکاح مجلِس منٛز سیٖنا کھول کے وَنان نہ حظ اَسہِ چھُنہٕ منظوٗرٕے، پَتہٕ دَپتَس یہِ رَٹَن یہِ لٔڑکی رٮ۪تَس گَرِ پَنٕنہِ ٲس، تہِ چھُنہٕ وَنان نہ. مگر ییٚمہِ ساتہٕ پھٕٹراوُن چھُ آسان، ییٚتہِ نہٕ کٲنٛسہِ ژَکھ کھَسہِ مےٚ یِمُن شاید مے ٲس کیٛازِ چھُنہ اَسہِ چھُ عادت حظ کہِ أسۍ چھِ دَپان وٲلی صٲبُن چھُ آز مے اَٹیک کوٚرمُت، أمِس کَتہِ لٔج پاے حظ، بہٕ زانو نہٕ ییٚتہِ تۄہہِ کٕہٕنۍ ٲس. البتہٕ بہٕ وَنہٕ پَنُن تجرُبہٕ، کٔشیٖرِ منٛز چھُ گژھان اَکثر بیشتر نِکاح پھٕٹراونَس منٛز یا تہِ آسان مامہٕ سُنٛد دخٕل نَتہٕ آسان پِتٕر سُنٛد دخٕل. ییٚلہِ نِکاحَس منٛز کُنہِ ساتہٕ بٲژَن دۄن اِختِلاف گژھان چھُ، پَتہٕ چھُ شریعت تہِ اَسہِ وَنان، پَتہٕ چھُ دُنیِہُک قانوٗن تہِ وَنان ہے اَتہِ سوٗزِکھ تاہ زٕ اِنسان یِم صلح کَرَن. مگر اگر مام اوس صلح کَرَن وول یا پِتٕر اوس صلح کَرَن وول، ہمیشہٕ چھِ یِم اَنان کھوٗر دِنِتھ ہمیشہِ اِلا من رحمہ ربی. کیٛازِ اَمہِ ساتہٕ چھِ آسان یِم بَجہِ بَجہِ کَتھٕ وَنان، أمِس دَپو تَلہٕ سا یہِ لٔڑکی تھاوُن پنٛنہِ گَرِ رٮ۪تَس، دۄن دۄہَن تہِ تھایَس نہٕ پنٛنہِ گَرِ، یہِ چھُ آسان بار کٔمِس، ہمیشہِ آسان مٲلِس، ہمیشہِ آسان ماجہِ. اور اَوَے گژھِ اِنسان محتاط رٔویہِ اِختیار کَرُن. اِوٕن کہِ کُنہِ ساتہٕ چھِ نِکاح مجلِس منٛز تِژھ کانٛہہ کَتھ کَران پیٚتٕر یا ما، اگر نہٕ اِنسان ہٮ۪س کَرِ تِژھ لَڑٲے گژھِ أتی گژھِ پھٕٹِتھ حظ. اَسہِ چھِ راتھ دۄہ یِہوٚے کار آسان گَرَس، أسۍ چھِ وٕچھان لُکَن ہُنٛد حِساب کِتاب کیٛاہ چھُ. وَللہِ سُمہ وَللہِ نِکاح مجلِس منٛز چھُ کُنہِ ساتہٕ ہنٛگ تہٕ منٛگ أمِس اِنسانَس پِک کَران، یا تہِ آسہِ یہِ مام نَتہٕ آسہِ پیٚتٕر، چھِ تِژھ کَتھ کَران خبر أمِس کیٛاہ مقصد آسان حظ، یا چھُس آسان حسد آمُت کیٛازِ یہِ بٲے سٕنٛز کوٗر کیٛازِ گٔے آباد یا بیٚنہِ ہِنٛز کوٗر کیٛازِ گٔے آباد، تہٕ تِژھ کَتھ کَران. اگر نہٕ بیٛاکھ فریٖق احتیاط کَرِ أتی گژھِ لَڑٲے. اَوَے ووٚن مےٚ کہِ شریعتَس منٛز چھُنہٕ وِلایتَس منٛز مامَس کٕہٕنۍ دخٕل، مگر اَسہِ چھُنہٕ پَیی نِکاح کیٛاہ گوٚو. أسۍ چھِ خاندَر کَران تہٕ پَتہٕ دَپان اَسہِ ہَسا کوٚر نِکاح، اللہ تعالیٰ دِیِن توفیٖق اَسہِ تَتھ طریٖقَس پٮ۪ٹھ نِکاح کَرنُک یُس طریٖقہٕ ہیٚچھنو محمد رسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ دِیِن اَسہِ پٔرِتھ بوٗزِتھ تَتھ پٮ۪ٹھ عمل کَرو توفیٖق. وَآخِرُ دَعوانا أَنِ الحمدُ للہِ رَبِّ العالمین.